اللہ، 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 اللہ۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ وَل سا گوٚبُر بیٚہہ۔ گرِ چھِوا سٲری ٹھیٖک پٲٹھۍ؟ شُکر حظ خۄدایَس کُن، شُکر خۄدایَس کُن۔ وَن، کیٛازِ آکھ یور، خٲر چھا؟ یہِ حظ یہِ، مےٚ حظ بیکارٕے اوسُس نا، ژےٚ چھے پَیی بہٕ اوسُس بیکارٕے حظ۔ تہٕ کاربار تہِ اوس نہٕ کِہیٖنۍ، مٔزوٗرۍ دۄہ ٲسۍ کران، سۄ تہِ چھَنہٕ آز بننٕے، ژوٗنٛٹھۍ تِم چھِیی نہٕ۔ تہٕ وۄنۍ کوٚڑُم بینٛکہٕ منٛز حظ لون تہٕ مےٚ دوٚپ، ترٛووُم دُکان اکھ۔ مےٚ دوٚپ، وۄنۍ گژھو پیٖر صٲبَس نِش تہٕ أمِس، میٛانہِ خٲطرٕ کٔرۍتو وۄنۍ رُت دُعا، تَتھ دُکانَس گژھِ خریٖدار دۄہ کھۄتہٕ دۄہ زیادٕ یِنۍ۔ اَدٕ ٹھیٖک ہے گوٚو، بہٕ کَرٕ چانہِ خٲطرٕ رُت دُعا، اَصٕل گوٚو۔ میٛانہِ خۄدایا، یُس ییٚمۍ لٔڑکَن دُکان چھُے ترٛوومُت، تَتھ دُکانَس کٔرۍزٮ۪س برکت۔ آمیٖن۔ میٛانہِ خۄدایا، یُس ییٚمۍ لٔڑکَن دُکان چھُے ترٛوومُت، تَتھ دُکانَس کٔرۍزٮ۪س برکت۔ آمیٖن۔ تَتھ دُکانَس سوٗززٮ۪س زیادٕ زیادٕ خریٖدار۔ آمیٖن۔ تَتھ دُکانَس سوٗززٮ۪س زیادٕ زیادٕ خریٖدار۔ آمیٖن۔ گۄڈٕنیُک خریٖدار بنٲوزِ مےٚ تَمہِ دُکانُک، بہٕ گژھٕ بنُن أمۍ سٕنٛدِ دُکانُک گۄڈٕنیُک خریٖدار۔ آمیٖن۔ مےٚ وَن تہٕ گوٚبُر، یہِ کَمیُک دُکان چھُتھ ترٛوومُت؟ کیٛاہ چھُتھ دُکانَس منٛز ترٛوومُت؟ یہِ حظ چھُ مےٚ کھولمُت کَفن دُکان۔ کیٛاہ؟ پیٖر صٲب، صُبحن وٲتۍ ژٕ سُلی دُکانَس پٮ۪ٹھ، بہٕ چھُسے ژےٚ پرٛاران۔